اللہ تعالیٰ چھُ اَسہِ بیان کران، فاستبقوا الخیرات۔ اللہ تعالیٰ چھُ بیان کران، تُہۍ ٲسۍزیو نیکی چٮ۪ن کامٮ۪ن اندر سبقت کران۔ کیٛاہ ٲسۍزیو کران؟ سبقت۔ یعنی اکھ أکِس ٲسۍزیو برونٛٹھ نیرنٕچ کوٗشِش کران۔ نیکی چٮ۪ن کامٮ۪ن اندر أسۍ چھا برونٛٹھ نیران؟ اگر وۄنۍ اکھ نیکی کٔر، مےٚ گژھِ آسُن یُتھ ذہن، بہٕ گژھٕ زٕ کرن وول آسُن۔ یُس مےٚ وٕچھ زٕ کران، سُہ گژھِ ترٛےٚ کرن وول آسُن۔ مگر أسۍ چھِ بدل تاونس لٔگۍ مٕتۍ۔ أسۍ چھِ ونان، فلٲنۍ سٕنٛدۍ نیٚچوۍ زیٖنۍ رۄپے، بہٕ گژھٕ 100 زینُن۔ ہُم زیوٗن 100، بہٕ گژھٕ 1000 زینُن۔ ہُم زیوٗن 1000، بہٕ گژھٕ لچھ زینُن۔ اَسہِ چھُ کامیٲبی أتھۍ ناو کوٚرمُت، چھُنہٕ حظ؟ مگر اللہ تعالیٰ کران بیان، وافعلوا الخیر، تُہۍ کٔرِو نیکی، لعلکم تفلحون۔ تُہۍ کٔرِو رٕژر، تُہۍ کٔرِو اصل اصل کامہِ، لعلکم تفلحون، تُہۍ گٔژھِو کامیاب۔ اللهم ربنا لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا من بلائك قبل ذلك. اللهم اكفنا بحلالك عن حرامك وأغننا بفضلك عمن سواك. اللهم ربنا لا تردنا بالخائبين. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ربنا تقبل منا إنك أنت السميع العليم. آمين ثم آمين يا رب العالمين. سبب کچھ اور ہے، تو جس کو خود سمجھتا ہے۔ سبب کچھ اور ہے، تو جس کو خود سمجھتا ہے۔ زوالِ بندہ مومن، زوالِ بندہ مومن کا بے زری سے نہیں۔ اگر جہاں میں میرا جوہر آشکارا ہوا، اگر جہاں میں میرا جوہر آشکارا ہوا، قلندری سے ہوا تو نگری سے نہیں۔ قلندری سے ہوا تو نگری سے نہیں۔ اما بعد، حمد و ثنا، تعریف و تمجید و تمہید، تسبیحات، تہلیلات، بزرگی، برتری، تھزر بجر اللہ تعالیٰ سٕنٛدِ خٲطرٕ، یتھ سٕنٛدِس دستِ قۄدرتس اندر ییٚمہِ کائناتُک نظام مضمر چھُ۔ بیٚیہِ سٕنٛدِ درود و سلام بے شمار تہٕ لاتعداد بالعموم امت مسلمہ اور بالخصوص تُہنٛدِ تہٕ میانہِ طرفہٕ، ییٚمہِ جماعت کہِ طرفہٕ، ٲسِن آخری وتہٕ ہاو کِس آخری رہنما، یِم آخری رہبر، آخری امام، آخری لیڈر چھِ۔ اور یِہُنٛد نام مبارک چھُ حضرت محمد صلی اللہ علیہ وسلم۔ اور بدست دعا چھِ ابتدا سٕے اندر زِ اللہ تعالیٰ کٔرِن سون یہِ درود و سلام پرُن قبول اور یہِ پرُن بنٲوِن سانہِ خٲطرٕ دُنیا بیٚیہِ آخرت خٲطرٕ نجاتُک ذریعہ تہٕ نجاتُک سامان۔ آمین ثم آمین یا رب العالمین۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، چونکہ أسۍ چھِ یتھ دُنیاہس اندر بسان اور أسۍ چھِ وٕچھان یتھ دُنیاہس اندر چھِ بے شمار لوٗکھ یِم مختلف مذاہبن سۭتۍ تعلق تھاوان چھِ، یا أسۍ ونو زِ اللہ تعالیٰ ہن کۭتۍ لُکھ کٔرۍ پیدا، یِہُنٛد خالق حضرت رب العالمین چھُ، یا کۭتِہن لُکن کرِ آیندہ مستقبلس اندر تہِ رب العالمین تِہنٛز تخلیق۔ یہِ چھُ بے شمار تہٕ لا تعداد۔ تو پتہٕ چھِ أسۍ وٕچھان، یتھ دُنیاہس اندر چھُ ہر اکھ شخص تہٕ ہر اکھ انسان اتھ سعی تہٕ کوٗشش اندر لٔگِتھ زِ کُنہِ پٲٹھۍ گژھٕ بہٕ کامیاب گژھُن۔ کیازِ مختلف انسانو، مختلف شخصیاتو چھُ پانس نزدیک، پانس تام کامیابی ہٕنٛدۍ کینٛہہ معیار مقرر تہٕ وضع کٔرمٕتۍ۔ مختلف انسانن اندر چھِ مختلف افکار۔ ہر اکھ انسان چھُ یتھ تگدوس اندر زِ بہٕ کِتھ کٔنۍ گژھٕ زندگی اندر کامیاب تہٕ کامران۔ اور تُہۍ وٕچھِو، ہر أکۍ انسانن چھُ پانس نزدیک کامیابی ہُنٛد معیار وضع کوٚرمُت۔ فی المثل، اکھ انسان چھُ پانس نزدیک یہِ چیز وضع کران، معیار کران زِ اگر مےٚ دُنیاہس اندر یِتھ شہرت حاصل گٔے، بہٕ شہرت کِس تھدِس مقامس پٮ۪ٹھ فائز گوس، شاید گوس وۄنۍ بہٕ کامیاب۔ بیاکھ شخص چھُ، یہِ چھُ پانس نزدیک معیار تھاوان کامیابی ہُنٛد، زِ اگر مےٚ دُنیہُک اقتدار حٲصِل گوٚو، بہٕ کُنہِ منصبس پٮ۪ٹھ فائز گوس، مےٚ گوٚو یہِ منصب حاصل، کوٹھ گوٚو کامیاب۔ بیاکھ شخص چھُ آسان، یہِ چھُ دپان، اگر میون دبدبہٕ، میون رعب لُکن پٮ۪ٹھ غالب گوٚو، بہٕ آس لُکن پٮ۪ٹھ غالب، مےٚ گوٚو یہِ چیٖز حاصل۔ یہِ چھُ پننہِ جایہِ معیار کران مقرر زِ میانہِ خٲطرٕ چھِ یِہے کامیٲبی۔ بیاکھ شخص چھُ، یُس اتھ تگدوس اندر چھُ صبح پٮ۪ٹھٕ شام تام لٔگِتھ، دپان، ییٖژ دولت، یوٗت جایداد، پراپرٹی بہٕ دُنیاہس اندر حٲصِل کرٕ، تیوٗت چھُ کوٹھ کامیاب تہٕ کامران۔ یِم چھِ مختلف لوٗکھ، مختلف شخصیات، یِمو پانس نزدیٖک کامیٲبی ہُنٛد معیار یِم چیٖز مقرر کٔرمٕتۍ چھِ۔ مگر انسان سٕنٛدِس کُنہِ چیٖزس کامیٲبی، ناکامیٲبی ناو کرُن، یہِ ہیٚکہِ نہٕ مُمکِن ٲسِتھ۔ یہِ ہیٚکہِ نہٕ اللہ تعالیٰ سٕنٛدٮ۪ن نظرن اندر انصاف ٲسِتھ کینٛہہ۔ یُس انسان سُنٛد خالق چھُ، ییٚمۍ یہِ انسان پٲدٕ کوٚر، أمِس انسانس اگر کامیاب گژھُن چھُ یا کامیٲبی کتھ اندر چھِ، أمِس چھُ تمہِ خٲطرٕ رجوع کرُن پننِس خالقس۔ یہِ ہیٚکہِ نہٕ پانے کُنہِ چیٖزس کامیٲبی ناو کٔرِتھ۔ مگر موجودہ دورس اندر یِمن سۭتۍ أسۍ وۄتھان تہٕ بیٚہوان چھِ، تِمن اندر چھِ یِمے چیٖز لبنہٕ یِوان۔ تِمو چھِ یِمے چیٖز کامیٲبی ہٕنٛدۍ معیار مقرر کٔرمٕتۍ۔ مگر بحیثیت مسلمان، بحیثیت مومن، ییٚمہِ ساتہٕ أسۍ شریعتس کُن، ییٚمہِ ساتہٕ أسۍ قرآن مقدسس کُن نظر تراوان چھِ، پتہٕ چھِ أسۍ پرژھان أمِس قرآن مجیدس کہِ اسہِ ون تہٕ دُنیاہس اندر کُس چھُ چانٮ۪ن نظرن اندر کامیاب تہٕ کامران؟ یہِ چھُ رۄبسٕے پرژھُن اسہِ۔ سون ونُن کرِ نہٕ کینٛہہ۔ اسہِ چھُ قرآن مجیدس کُن رجوع کرُن۔ بحیثیت مسلمان چھُس ونان بہٕ۔ عام حالت ترٲیِو تُہۍ۔ اسہِ چھُ قرآن مجیدس پرژھُن، ہے، اسہِ ون تہٕ چانٮ۪ن نظرن اندر کُس چھُ کامیاب تہٕ کامران؟ لُکو کوٚر پانے معیار کھڑا۔ کانٛہہ چھُ شہرتس ونان، کانٛہہ چھُ مال و دولتس ونان، کانٛہہ چھُ دُنیہکِس منصبس ونان، کانٛہہ چھُ بیٚیہِ کُنہِ ٹھاٹھ باٹھس ونان۔ لہذا أسۍ پرٛژھو قرآن مجید، یہِ کامیاب تہٕ کامران کُس گوٚو؟ اللہ تعالیٰ بیان کران سورہ نساء، پارہ نمبر 4 اندر۔ رب کائنات بیان کران، فمن زحزح عن النار وأدخل الجنة فقد فاز۔ اللہ تعالیٰ بیان کران، ؤلِو بہٕ ونو تۄہہِ دُنیاہس اندر کُس چھُ کامیاب تہٕ کامران۔ فمن، پس پرٛٮ۪تھ اکھ سُہ شخص چھُ کامیاب تہٕ کامران۔ وٕچھِو کیٛاہ چھُ معیار اللہ تعالیٰ ہس نزدیٖک۔ فمن زحزح، پرٛٮ۪تھ اکھ سُہ شخص چھُ کامیاب تہٕ کامران اللہ تعالیٰ سٕنٛدٮ۪ن نظرن برونٛٹھ کنہِ۔ زحزح، یُس بچاونہٕ یی، یُس پتھ یی تھاونہٕ، ییٚمِس نِش ہٹا، عن النار، کیٛاہ؟ نارِ جہنمُک نار۔ اور وأدخل الجنة، بیٚیہِ داخل کرنہٕ جنتس اندر۔ اللہ تعالیٰ کران بیان، فقد فاز، پٔزۍ پٲٹھۍ، بے شک یا رسول اللہ، فقد فاز، یِہوٚے چھُ کامیاب۔ فقد فاز، اللہ تعالیٰ کران بیان، ییٚمِس شخصس پنُن وجود جہنم کہِ نارِ نِش بچاوُن توٚگ اور جاے تٔجِس کرٕنۍ جنتس اندر، فقد فاز، یِہوٚے چھُ کامیاب یا رسول اللہ۔ گوٚو یِم انسانو معیار بنٲے کامیٲبی ہٕنٛدۍ، تِم پیٚیہِ سٲری ؤسۍ۔ تِمن سارنٕے معیارن چھُ رۄبِ کائنات مسترد کران۔ من، اگر وٕچھو سورہ انعام پارہ نمبر 7، من يصرف عنه يومئذ فقد رحمه وذلك الفوز المبين۔ یا رسول اللہ، من يصرف، ییٚمِس نِش یہِ جہنمُک نار پھیرناونہٕ آو، يومئذ، تمہِ دۄہ، فقد رحمه، أمِس پٮ۪ٹھ آو اللہ تعالیٰ سٕنٛدِ طرفہٕ انتہٲئی رحم کرنہٕ۔ اور وذلك الفوز المبين، اور یِہوٚے چھےٚ نٔنۍ تہٕ بٔڑ کامیٲبی۔ گوٚو انسانس چھُ اگر کامیاب دُنیاہس اندر گژھُن، پنٕنۍ معیار چھِ أمِس مقرر کرٕنۍ، أمِس چھُ سُے معیار مقرر کرُن یُس معیار مقرر کوٚر حضرت رب العالمین۔ اگر دُنیہُک مال و دولت، دُنیہُک جائیداد، پراپرٹی زیادٕ حٲصِل کرُن، یہِ کامیٲبی آسہِ ہے، یہِ کامیٲبی ہُنٛد راز آسہِ ہے، تیٚلہِ اوس ساروی کھۄتہٕ کامیاب تریٖن شخص کُس؟ قارون۔ قرآن چھُنا گواہ؟ إن قارون كان من قوم موسى وآتيناه من الكنوز ما إن مفاتحه للعصبة أولي القوة۔ تیٚلہِ اوس نا قارون، اللہ تعالیٰ چھُنا بیان کران، موسیٰ سٕنٛدِ قومس اندر روزن وول، وآتيناه من الكنوز، کنزُک جمع۔ اسہِ ٲسۍ أمِس ییٖتۍ خزانہٕ دِتمٕتۍ یا رسول اللہ، خزانہٕ۔ موسیٰ صٲبس اوس نہٕ کِہیٖنۍ، مگر قارونس ٲسۍ خزانہٕ۔ مفاتحہ، تِمن خزانن ہٕنٛزٕ کُنزٕ ٲسۍ تُلان للعصبة أولي القوة، بجہِ طاقتور جماعت۔ لتنوء، تنوء چھُ ونان تتھ بوجس، تتھ بارس، ییٚمہِ ساتہٕ کانٛہہ شخص تُلان چھُنا بوج یا مٔزوٗر آسان چھُ، پتہٕ چھُ بعض اوقات أمۍ سُنٛد کمر ڈۄکان یا کھۄر چھِس نٹان، چھُنا بوج کہِ سبب۔ اللہ تعالیٰ کران بیان للعصبة أولي القوة۔ دُنیہٕکۍ بٔڑۍ بٔڑۍ طاقتور، یِمن ہٕنٛز جماعت تہِ آسہِ نہٕ یِمن کُنزن ہُنٛد بار ہٮ۪کان، کُنزن ہُنٛد بار، خزانہٕ نہٕ کینٛہہ۔ تُہۍ چھِو خزانہٕ کۭتیاہ آسان؟ اللہ تعالیٰ کران بیان خزانہٕ کۭتیاہ آسان۔ کُنزن ہُنٛد بار چھِنہٕ ہٮ۪کان طاقتور شخصیات تہِ، یِہنٛدۍ کھۄر چھِ نٹان۔ مگر اتھ عوض حضرت موسیٰ علیہ الصلوۃ والسلام۔ موسیٰ صٲبس چھُنہٕ، موسیٰ صٲبس چھِ تریش لگان۔ چھِنہٕ حض؟ موسیٰ صٲبس چھِ تریش لگان۔ حُکم کیٛاہ چھُ یِوان لورِ؟ ژٕ ترٛاو سا دب یتھ کنہِ پٮ۪ٹھ۔ فانفجرت منه اثنتا عشرة عينا۔ تتھ کنہِ اندر پھٹہِ جویہِ، تمر درٛاو آب، یُس موسیٰ صٲب تہٕ موسیٰ سُنٛد قوم چھُ چٮ۪وان۔ مگر ییٚمہِ ساتہٕ أسۍ معیار وٕچھان چھِ کامیٲبی ہُنٛد، قارون سُنٛد تہِ تہٕ موسیٰ صٲبُن تہِ، یس، اتہِ کُس چھُ کامیاب؟ حضرت موسیٰ علیہ الصلوۃ والسلام۔ یہِ چھےٚ ذمہٕ دٲری۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، اسہِ پزِ بڑٕ ہوشیار روزُن۔ سٲنۍ سمت، سٲنۍ ڈائریکشن، سٲنۍ وتھ چھےٚ یِوان وٕنکیٚس ڈالنہٕ۔ اور بالخصوص میٲنِس نوجوانس چھُ یِوان وننہٕ، چٲنۍ کامیٲبی چھنہٕ یتھ اندر کینٛہہ، چٲنۍ کامیٲبی چھےٚ ییٚمہِ ساتہٕ ژٕ دُنیٲوی طور برونٛٹھ گژھکھ۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، اللہ تعالیٰ چھُ بیان کران، للعصبة أولي القوة، طاقتور بجہِ بجہِ جماعت تہِ آسہٕ نہٕ یِمن کُنزن ہُنٛد بار ہٮ۪کان۔ ییٖتیٛاہ خزانہٕ، ییٖژاہ دولت ٲس اللہ تعالیٰ ہن قارونس عطا کٔرمٕژ۔ مگر حشر شخص اکھ فرمو عظمت وٲلۍ پیغمبر صلی اللہ علیہ وسلم، یہِ تہِ اوس مالدار۔ أمِس تہِ اوس رۄبِ کائناتن مالِ کثیر عطا کوٚرمُت، مگر حق ادٲیی اوس نہٕ کران۔ مال آسُن چھُنہٕ پام کینٛہہ، مگر امِچ حق ادٲیی چھےٚ کرٕنۍ۔ اسلام کِس تناظرس اندر، اور اگر امِچ حق ادٲیی گٔے، یہِ مال تہِ بنہِ ذریعہ انسانس جنتس تام گژھُن۔ بہرحال، میانیو ٹاٹھیو تہٕ میانیو عزیزو، فرمووُکھ، شخص اکھ اوس، بینما رجل یمشی فی حلة تعجبه نفسه۔ یہِ اوس گرِ نیران انتہٲیی تکبر سان۔ اکھ چھُس پکان بہٕ، بیٚیہِ پکہِ اکھ۔ اکھ چھُ مےٚ عمدہ لباس لٲگِتھ، بیٚیہِ چھا کٲنٛسہِ لٲگِتھ۔ اکھ چھُ مےٚ برینڈ لٲگِتھ، بیٚیہِ لاگہِ کانٛہہ، یُس باقین حقیٖر نظرِ وٕچھِ۔ أمِس اوس مالِ کثیر عطا کوٚرمُت رب العالمیٖنن، مگر حق ادٲیی اوس نہٕ کران۔ تکبر اوسُس، گُمنڈ اوسُس پننِس وراثتس پٮ۪ٹھ، پننہِ پراپرٹی پٮ۪ٹھ، پننِس مالس زرس پٮ۪ٹھ۔ یہِ اوس یِمن با ایٖمانن وٕچھان حقیٖر نظرِ۔ مگر اللہ تعالیٰ ہس گوٚو نہٕ برداشت۔ بخاری شریف کہِ حوالہٕ بیان کوٚر حضرت رسول اکرم صلی اللہ علیہ وسلم۔ فرمو، خسف اللہ ہو فی الارض الی یوم القیامہ۔ فرموکھ، اللہ تعالیٰ ہن وول یہِ زٔمیٖنسٕے منٛز۔ کیٛاہ وولُن؟ یہِ وولُن زٔمیٖنس منٛز۔ اور سزا چھُ یوٗت، فی الارض الی یوم القیامہ۔ قیامت کِس صبحس تام آسہِ یہِ وسان، یہِ چھُ وٕنکیٚس تہِ وسان۔ یقیٖن کٔرۍزیو عظمت وٲلِس پیغمبر سٕنٛدِس فرمانس پٮ۪ٹھ۔ فرمووُکھ، یہِ آسہِ وٕنہِ قیامت کِس صبحس تام آسہِ یہِ وسان یتھ زٔمیٖنس تل۔ یہِ تکبر گوٚو نہٕ أمۍ سُنٛد برداشت رب العالمینس۔ اور اتھ عوض یِم با ایمان ٲسۍ، تقویٰ شعار ٲسۍ، تِم شخصیات، یِہُنٛد معیار کوٚر بلند حضرت رب العالمین۔ یِتھ کٔنۍ قارونس اللہ تعالیٰ ہن سزا دیُت، فخسفنا به وبداره الارض۔ اللہ تعالیٰ ہن دفنو قارون، بیٚیہِ تس سُنٛد مکان، تس سٕنٛز پراپرٹی، جائیداد، یہِ دفنو سورُے زٔمیٖنس اندر حضرت رب العالمین۔ مگر اتھ عوض وٕچھِو تُہۍ معیار۔ یورٕ چھُ حضرت موسیٰ علیہ الصلوۃ والسلام، أمِس نہٕ کِہیٖنۍ چھُ۔ مگر موسیٰ صٲب تہِ پننِس قومس، اخرج قومک من الظلمات الی النور۔ موسیٰ صٲبس آو حکم، ان اخرج قومک من الظلمات الی النور۔ قوم چھُ گٹہِ منٛز کڑُن گاشس۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، گوٚو اگر یہِ دولت معیار آسہِ ہے، اگر یہِ پراپرٹی کامیٲبی ہُنٛد معیار آسہِ ہے اللہ تعالیٰ ہن تھوٚومُت، تیٚلہِ اوس ساروی کھۄتہٕ کامیاب تریٖن شخص کُس حض؟ قارون۔ مگر نہ، فخسفنا به وبداره الارض فما كان له من فئة ينصرونه من دون الله۔ أمِس آو نہٕ کٕہٕنۍ پتہٕ اکار بکار۔ کُس یِیَس رۄبس؟ میانیو ٹاٹھیو تہٕ میانیو عزیزو، لہذا اللہ تعالیٰ چھُ بیان کران، تُہۍ کٔرِو معیار پننہِ جایہِ مقرر، وضع ہدف کٔرِو مقرر۔ فمن زحزح عن النار وادخل الجنة، ییٚمِس نِش جہنمُک نار پھیرناونہٕ آو اور پتہٕ آو جنتس داخل کرنہٕ، اللہ تعالیٰ کران بیان، فقد فاز، یِہوٚے چھُ کامیاب یا رسول اللہ۔ اصل کامیٲبی چھِ أمِس۔ اگر دُنیہٕکۍ منصب، حکوٗمتٕکۍ بٔڑۍ بٔڑۍ منصب، یِمن جاین پٮ۪ٹھ فائز آسُن، کامیٲبی تہٕ کامرٲنی ہٕنٛدۍ راز آسہٕ ہن، تیٚلہِ آسہٕ ہن دُنیاہس اندر فرعون تہِ کامیاب، آسہِ ہے نا؟ تیٚلہِ آسہِ ہے نمروٗد تہِ کامیاب، تیٚلہِ آسہٕ ہن تِم ظالم بادشاہ یِمن اللہ تعالیٰ ہن وقتی طور اختیار اوس دیُتمُت۔ مگر أسۍ چھِ وٕچھان فرعون سُنٛد حال تہِ تہٕ نمروٗد سُنٛد حال۔ أسۍ چھِ وٕچھان تِمن ظٲلِم بادشاہن ہُنٛد حال تہِ، یِم اللہ تعالیٰ ہن ملیا میٹ کٔرۍ، مگر معیار اگر بڑو، اگر عروج دیُت رب العالمینن، سُہ دیُتن کتھ؟ ایمان والٮ۪ن، یِمن یہِ پنُن نفس بچاوُن توٚگ جہنم کہِ نارٕ نِش۔ اصل کامیٲبی چھِ یہِ۔ تو پتہٕ وٕچھو أسۍ، أسۍ ہٮ۪مو پننِس وجوٗدس سام۔ أسۍ چھا امہِ خٲطرٕ تگ دو کران؟ ہے، أسۍ چھِ حض تگ دو امہِ خٲطرٕ کران؟ یا ایھا الذین آمنوا قوا انفسکم و اہلیکم نارا۔ اللہ تعالیٰ چھُ بیان کران، قوا انفسکم، اے با ایمانو، اکھ بچٲیِو پنُن پان، پنُن وجوٗد، پنُن نفس۔ کمہِ نِش؟ نارِ جہنم کہِ نارِ نِش۔ وَأَهْلِيكُمْ، بیٚیہِ پنُن اہل عیال، پنُن عیال۔ یہِ بچاوُن جہنم کہِ نارٕ نِش اگر تۄہہِ توٚگوٕ بچاوُن، فقد فاز، تُہۍ چھِو کامیاب۔ اتھ اندر چھُنہٕ شک کینٛہہ۔ ژےٚ ہٮ۪کنے حقیٖر نظرو وٕچھِتھ، ژےٚ ہٮ۪کنے ذلیل نظرو وٕچھِتھ، ژےٚ ہٮ۪کنے مجلسن اندر بے عزت کٔرِتھ، مگر ژٕ آسکھ نہٕ بے عزت تہٕ حقیٖر رۄبہٕ سٕنٛدٮ۪ن نظرن تل۔ کیازِ کامیٲبی ہُنٛد معیار چھُ یِہوٚے کران رۄبِ کائنات، إِنَّ أَكْرَمَكُمْ عِندَ اللَّهِ أَتْقَاكُمْ۔ تُہۍ وٕچھِو تاریخ پٔرِو، دۄہ اَکہِ لٹہِ آیہِ قریشٕکۍ بٔڑۍ بٔڑۍ روسا، روسائے قریش، یِم حکوٗمت کٮ۪ن منصبن پٮ۪ٹھ فائز ٲسۍ، یِمو سوٗز سفیٖر، یِمو سوٗز سفیٖر عظمت وٲلِس پیغمبرس نِش صلی اللہ علیہ وسلم۔ اور پیغام تہٕ پیام آو دِنہٕ زِ أسۍ حض بوزو چٲنۍ کتھ۔ یہِ چھےٚ تاریخ، قرآن تہِ چھُ گواہ۔ أسۍ حض بوزو تُہنٛز کتھ، أسۍ کرو تتھ پٮ۪ٹھ غور و خوض۔ سٲنۍ تہِ چھِ کینٛہہ مسٲیل، مگر سفیرن دِژ اکھ چیٖز نہ یہِ، دوٚپُن، یِم حض چھِ روسائے قریش، یِہنٛدِ طرفہٕ بہٕ سفیٖر بٔنِتھ آس۔ یِم چھِ ونان، أسۍ کرو تۄہہِ سۭتۍ کتھ، مگر تُہۍ گٔژھِو آسٕنۍ خلوتس اندر۔ یِم تۄہہِ پانس دٔچھِنۍ کھووٕرۍ یِم شخصیات آسان چھِ، ابن ماجہ کہِ حوالہٕ فرماوان، ناو تہِ آیہِ وننہٕ، حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، حضرت مقداد بن اسود، سعد بن ابی وقاص، حضرت علی مرتضیٰ رضوان اللہ تعالیٰ علیہم اجمعین، حضرت صہیب رومی، یِم حض تۄہہِ یِم دٔچھِنۍ کھووُر چھِو آسان، یِم شخصیات، یِم گژھن نہٕ تۄہہِ نِش آسٕنۍ تَمہِ ساتہٕ، کیازِ یہِ چھُ تِمن باسان عزتِ نفسس خلاف۔ راتھ تام ٲسۍ یِم یِہنٛدنٕے گرن اندر کٲم کران، آز کرنا یِم یِمنٕے سۭتۍ کتھ؟ وٕچھِو، اسلام کوٗتاہ وقار چھُ ژےٚ بڑاوان۔ وٕچھِو، اسلامن کُس عزت تہٕ عظمت کٔرنو تۄہہِ عطا۔ راتھ تام یِہِنٛدۍ تُہۍ غلام ٲسوٕ، آز چھِو تِمن سۭتۍ ہٮ۪کان تُہۍ أچھ مِلٲوِتھ کتھ کٔرِتھ، نہ کہِ أچھ جُکٲوِتھ، کلہٕ جُکٲوِتھ، کلہٕ تھوٚد تُلِتھ چھِو ہٮ۪کان تُہۍ کتھ کٔرِتھ۔ کیازِ عظمت وٲلۍ پیغمبرو کوٚر بیان، اللہ تعالیٰ ہن چھِ سٲری آزاد پٲدٕ کٔرمٕتۍ۔ لہذا آزادانہ طور زندگی گُزارنُک چھُ سارنٕے حق۔ عظمت وٲلۍ پیغمبرو کوٚر اتھ پٮ۪ٹھ غور و خوض۔ فرمووُس، ٹھیٖک چھُ، وقت آو مقرر کرنہٕ۔ پننٮ۪ن ساتھین گوٚو مُخٲطِب عظمت وول پیغمبر۔ عبداللہ ابن مسعود صٲبس، ییٚمِس مُتعلق وننہٕ آو، فرمووُکھ، تقرأ القرآن من أربع۔ فرمووُکھ، صحابو، اگر قرآن مجید ہیٚچھُن چھُو، سُہ ہیٚچھزیو ژۄن شخصن نِش۔ کٔژن شخصن نِش؟ تِمن اندر چھُ گۄڈنِکِس سرِ فہرست حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ أمِس تہِ گٔے مُخاطب، سعد بن ابی وقاص صٲبس تہِ، حضرت علی صٲبس تہِ، مقداد بن اسود صٲبس تہِ، صہیب رومی صٲبس تہِ۔ فرمووُس، ییٚمہِ ساتہٕ مقررہ وقتس پٮ۪ٹھ تِم مےٚ سۭتۍ کتھ کرنہٕ خٲطرٕ یِن، تُہۍ روٗزِو نہٕ دٔچھِنۍ کھووٕرۍ۔ ہو سکتا ہے میٲنۍ کتھ بوٗزِتھ ما نِن ایمان۔ یِمن صحابن گوٚو ہنا یہِ گِران۔ کامیٲبی کمیُک ناو کوٚر حضرت رب العالمینن؟ منصبس ہا؟ کُنہِ حکوٗمت کِس تتھ بٔڑِس منصبس پٮ۪ٹھ فائز گژھُن نہ، ییٚمِس جہنم کہِ نار نِش پنُن وجوٗد توٚگ بچاوُن، یِہوٚے چھُ کامیاب۔ یِمن گوٚو یہِ گِران، عبداللہ بن مسعود صٲبس تہِ، باقین صحابن تہِ۔ بہرحال، یِم درٛاے ییٚمہِ ساتہٕ یِمن یُن اوس، مگر اللہ تعالیٰ ہس گوٚو نہٕ برداشت۔ اللہ تعالیٰ ہن کوٚر قرآن مجید نٲزِل۔ سورہ انعام، ولا تطرد الذين يدعون ربهم بالغداة والعشي يريدون وجهه ما عليك من حسابهم من شيء وما من حسابك عليهم من شيء فتطردهم فتكون من الظالمين. یا رسول اللہ، ولا تطرد الذين، یِم لُکھ مہ حض کرُکھ ژٕ پانس نِش دوٗر، یِم شخصیات، اشارٕ چھُ یِمنٕے غریٖب صحابن۔ اشارٕ چھُ یِمنٕے غریٖب صحابن کُن، يدعون ربهم بالغداة والعشي، یِم صُبحس تہٕ شامس چھِ آسان اللہ تعالیٰ ہس منگان، اسہِ دِ نارِ جہنم کہِ نارِ نِش نجات۔ بیٚیہِ جایہِ قرآن مجید، والذين يقولون ربنا اصرف عنا عذاب جهنم إن عذابها كان غراما إنها ساءت مستقرا ومقاما۔ اللہ تعالیٰ چھُ بیان کران، یِم چھِ ونان آسان، اے سانہِ پروردگار، اصرف عنا عذاب جهنم، کرکھ نا اسہِ پٮ۪ٹھ فضل، یہِ جہنمُک نار چھُ، یہِ دوٗرراوکھ اسہِ نِش، یہِ پھیرناوکھ اسہِ نِش، اسہِ کر تہٕ جنت عطا، أسۍ گژھو کامیاب۔ إنها مستقر وساءت مصيرا، یہِ چھِ انتہٲیی یچھ جاے۔ یہِ کیٛاہ چھِ؟ یہِ چھِ انتہٲیی خراب جاے۔ اور یِم صحاب چھِ آسان صُبحس تہٕ شامس یِہوٚے ندا دِوان حضرت رب العالمین۔ رب کائنات کران بیان، ولا تطرد الذين يدعون ربهم، یا رسول اللہ، ہے، یِنہٕ حض یِم لوٗکھ دوٗر کرہکھ پانس نِش، ما عليك من حسابهم من شيء، ژےٚ نہ حض ہیٚیی نہٕ یِہُنٛد حساب رب العالمین، یعنی یِمو مکی مشرکو، یِمو روسائی قریشو، یِمو کوٚرُن ایمان۔ وما عليك من حسابهم من شيء، نہ پرٛژھِ یِمنٕے ژےٚ مُتعلق رب العالمین۔ مگر فتطردهم فتكون من الظالمين۔ ہرگاہ تۄہہِ یِم صحابہٕ پانس دوٗر کٔرِوکھ، ہرگاہ تۄہہِ یِم صحابہٕ پانس دوٗر کٔرِوکھ یا رسول اللہ، یِمو چھِ غریٖب مفلس، فتكون من الظالمين، تیٚلہِ چھِو تُہۍ بڑیو ظٲلمو منٛز یا رسول اللہ۔ چھُ اللہ تعالیٰ بیان کران سورہ انعامس اندر۔ مےٚ نہ حض چھُنہٕ یِہُنٛد ایمان انُن ضروٗرتٕے۔ ادٕ چھِ یِم دُنیہکٮ۪ن بڑٮ۪ن بڑٮ۪ن منصبن پٮ۪ٹھ فائز، یہِ چھُ وقتی طور۔ پوشُن چھُ ایمان، پوشُن چھُ اسلام۔ ادٕ چھُ یِہنٛدِس وننس پٮ۪ٹھ قتل و غارت گژھان۔ ادٕ چھِ یِہنٛدِس وننس پٮ۪ٹھ بے گناہ یِوان قتل کرنہٕ۔ ادٕ چھِ یِہنٛدِس وننس پٮ۪ٹھ بے حیٲیی، فحشی، شراب عام یِوان کرنہٕ۔ یہِ چھُ وقتی طور۔ مگر مےٚ چھُنہٕ یِہُنٛد ایمان انُن ضروٗرت، مےٚ چھِ زیادٕ ٹٲٹھۍ یِمے یا رسول اللہ۔ والسابقون الأولون۔ یِم حض چھِ تُہنٛدِس تحریٖکس سگ دِنہٕ وٲلۍ اولین صفن اندر کھڑا روٗدمٕتۍ یا رسول اللہ۔ ہرگاہ تو پتہٕ تہِ تۄہہِ یِم دوٗر کٔرِوکھ، فتكون من الظالمين، نبی ٲسِکھ تیٚلہِ چھُ ظٲلِم۔ اور عظمت وٲلۍ پیغمبرو کوٚر منسوخ یہِ پروگرام یُس یِمن سۭتۍ طے اوس آمُت کرنہٕ۔ اور یِمن پانس نکھٕ عظمت وٲلۍ پیغمبر تاریخس اندر چھِ گواہ، یِم رٔٹۍ نالہٕ متہِ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ فرمووُکھ، مےٚ چھنہٕ خبر تُہۍ چھِوا رب العالمینس سۭتۍ ٹٲٹھۍ۔ فمن زحزح عن النار وأدخل الجنة۔ ییٚمِس جہنم کہِ نارٕ نِش پنُن پان توٚگ بچاوُن، یِہوٚے چھُ کامیاب تہٕ کامران۔ حضرت ابو بکر صدیقس کیٛاہ کوٚر بیان عظمت وٲلۍ پیغمبر؟ فرموس، یا ابا بکر، أنت عتيق الله من النار۔ فرموس، اے ابو بکر صدیق، ژٕ ہا چھُکھ سُہ شخص، چٲنۍ گردن چھےٚ رۄبِ کائناتن کٔرمٕژ نارِ جہنم نِش آزاد۔ عتیق اللہ، عتیق اوس بیٛاکھ لقب اکھ حضرت ابو بکر صدیقس رضی اللہ تعالیٰ عنہ۔ اور یِم تمام معیار چھِنہ اَسہِ گٔنٛڈمٕتۍ۔ کامیٲبی گٔے یہِ مکان سۭتۍ، گاڑِ سۭتۍ، سوارِ سۭتۍ یا اولادو سۭتۍ؟ نہ، یِم چھِ دُنیٲوی طور معیار، مگر یِمن چھُ سارنٕے مسترد کران حضرت رب العالمین۔ اور معیار چھُ اکُے، فمن زحزح عن النار۔ جہنم کہِ نار نِش چھُ انسانس پنُن وجود بچاوُن، پنُن اہل عیال ہٮ۪تھ۔ فقد فاز، اللہ تعالیٰ کران بیان، یِہوٚے چھِ کامیاب۔ تُہۍ وٕچھِو قرآنِ مجیدس اندر کۭتِہن جاین چھُ ربِ کائنات بیان کران۔ سورہ حج اگر وٕچھو، یا ایھا الذین آمنوا ارکعوا واسجدوا واعبدوا ربکم وافعلوا الخیر لعلکم تفلحون۔ اللہ تعالیٰ ایمان والٮ۪ن ونان، آمنوا ارکعوا واسجدوا، یعنی تُہۍ کٔرِو لازم پانس اندر سر تسلیم، ٲسۍزیو خم کران ہر أکِس حُکمس برونٛٹھ کنہِ رب العالمین سٕنٛدِس۔ اتھ اندر چھِ نماز تہِ مُراد، جماعت نماز ہُنٛد اہتمام کرُن تہِ مُراد، مگر اصل مقصد چھُ امہِ اندر اللہ تعالیٰ سٕنٛدِس پرٛٮ۪تھ أکِس حُکمس برونٛٹھ کنہِ گژھِ آسُن تُہُنٛد سر تسلیم خم۔ یہِ گژھِ جُکُن آسُن اللہ تعالیٰ سٕنٛدِس حُکمس برونٛٹھ کنہِ۔ اذ قال له ربه اسلم قال اسلمت لرب العالمین۔ یِتھ کٔنۍ حضرت ابراہیم علیہ الصلوۃ والسلامس وننہٕ آو۔ واسجدوا واعبدوا ربکم۔ اور بیٚیہِ چھُ ربِ کائنات کران بیان، تُہۍ کیٛاہ کٔرِو؟ تُہۍ کٔرِو عبادت صرف أکِس رب سٕنٛز، حضرت رب العالمین۔ وما لکم من دون اللہ من ولی ولا نصیر۔ أمِس ربس ورٲے نہ چھُ تُہُنٛد کانٛہہ مددگار اور نہ چھُ تُہُنٛد کانٛہہ ولی، نہ چھُ تُہُنٛد کانٛہہ دوست۔ تُہُنٛد اصل دوست چھُ صرف تہٕ صرف حضرت رب العالمین۔ واعبدوا ربکم اور وافعلوا الخیر۔ اللہ تعالیٰ کران بیان، بیٚیہِ کٔرِو خیرچہِ کامہِ، رٕژر کٔرِو، خیرات کٔرِو، اصل اصل کامہِ کٔرِو۔ کیازِ؟ لعلکم تفلحون۔ ییٚمہِ ساتہٕ تُہۍ یہِ طریٖقہٕ مُقرر کٔرِو پننہِ خٲطرٕ، اللہ تعالیٰ چھُو کران بیان، تفلحون، تُہۍ گٔژھِو سٲری کامیاب۔ معیار کیٛاہ تھوٚو رب العالمینن؟ آمنوا ارکعوا واسجدوا۔ پرٛٮ۪تھ أکِس رب سٕنٛدِس حُکمس برونٛٹھ کنہِ سر تسلیم خم کر۔ کران چھا أسۍ؟ ہے، کران چھُس حض بہٕ۔ اسہِ چھِ بدلی معیار بنٲومٕتۍ۔ اسہِ چھےٚ نا فکری تبدیل گٔمٕژ۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، واعبدوا ربکم، عبادت چھا کران؟ بالخصوص پنجگان نمازُک اہتمام چھا کران؟ اگر أسۍ ریشو وٕچھو نا، ریشو، پنجگان نماز چھِ 5 پٮ۪ٹھ 10% تام مُسلمان پران۔ اسہِ چھا رب توٚگمُت زانُن رب العالمین؟ پنُن کارساز، پنُن خالق، پنُن مالک، پنُن رازق، صرف توٚگمُت سُہ زانُن؟ احد توٚگمُت زانُن؟ وافعلوا الخیر، نیکی کرنہِ، رٕژٕ کامہِ کرنہِ۔ اللہ تعالیٰ چھُ اَسہِ بیان کران، فاستبقوا الخیرات۔ اللہ تعالیٰ چھُ بیان کران، تُہۍ ٲسۍزیو نیکی چٮ۪ن کامٮ۪ن اندر سبقت کران۔ کیٛاہ ٲسۍزیو کران؟ سبقت۔ یعنی اکھ أکِس ٲسۍزیو برونٛٹھ نیرنٕچ کوٗشِش کران نیکی چٮ۪ن کامٮ۪ن اندر۔ أسۍ چھا برونٛٹھ نیران؟ اگر ہُمۍ اکھ نیکی کٔر، مےٚ گژھِ آسُن یُتھ ذہن، بہٕ گژھٕ زٕ کرن وول آسُن۔ یُس مےٚ وٕچھ زٕ کران، سُہ گژھِ ترٛےٚ کرن وول آسُن۔ مگر أسۍ چھِ بدل تاونس لٔگۍمٕتۍ۔ أسۍ چھِ ونان، فلٲنۍ سٕنٛدۍ نیٚچی زیٖنۍ رۄپے، بہٕ گژھٕ 100 زینُن۔ ہُمۍ زیوٗن 100، بہٕ گژھٕ 1000 زینُن۔ ہُمۍ زیوٗن 1000، بہٕ گژھٕ لچھ زینُن۔ اَسہِ چھُ کامیٲبی أتھۍ ناو کوٚرمُت، چھُنہٕ حض؟ مگر اللہ تعالیٰ کران بیان، وافعلوا الخیر، تُہۍ کٔرِو نیکی، لعلکم تفلحون۔ تُہۍ کٔرِو رٕژر، تُہۍ کٔرِو اصل اصل کامہِ، لعلکم تفلحون، تُہۍ گٔژھِو کامیاب۔ سورہ بقرہ، الف لام میم، ذالک الکتاب لا ریب فیہ ھدی للمتقین۔ وٕچھِو اللہ تعالیٰ کیٛاہ معیار تھاوان، الذین یؤمنون بالغیب۔ متقین گٔے تِم لوٗکھ یِمو اللہ تعالیٰ ہس پٮ۪ٹھ ایمان اوٚن، بالغیب، وٕچھنے۔ یِمو غٲبسٕے پژھ کٔر اللہ تعالیٰ سٕنٛدِس آسنس تہٕ عظمت وٲلِس پیغمبر سٕنٛدِس آسنس۔ وَيُقِيمُونَ الصَّلَاةَ وَمِمَّا رَزَقْنَاهُمْ يُنْفِقُونَ۔ نماز تہِ پٔرٕکھ، صدقہٕ خیرات تہِ کوٚرُکھ، زکوٰۃ تہِ دِژٕکھ۔ وَالَّذِينَ يُؤْمِنُونَ بِمَا أُنزِلَ إِلَيْكَ وَمَا أُنزِلَ مِن قَبْلِكَ۔ پتہٕ اوٚنُکھ ایمان سابقہ انبیاء کرامن پٮ۪ٹھ، تِمن کتابن پٮ۪ٹھ تہِ، بیٚیہِ عظمت وٲلِس پیغمبرس۔ أُولَٰئِكَ عَلَىٰ هُدًى مِّن رَّبِّهِمْ وَأُولَٰئِكَ هُمُ الْمُفْلِحُونَ۔ اللہ تعالیٰ بیان کران، یِمے چھِ اصلی ہدایتس پٮ۪ٹھ، تتھ ہدایتس پٮ۪ٹھ یتھ ہدایت ناو کوٚر حضرت رب العالمین۔ وَأُولَٰئِكَ هُمُ الْمُفْلِحُونَ۔ اور یِمے چھِ تِم لوٗکھ یِم کامیاب تہٕ کامران۔ گوٚو اتنس تہِ تھٲے ربِ کائناتن یِم چیٖز معیار۔ دُنیا تھووُن نہٕ معیار، دولت، منصب، شہرت، دبدبہٕ، رعب، یہِ تھوو نہٕ معیار رب العالمین۔ اتہِ کیٛاہ آو معیار تھاونہٕ؟ یِہوے اسلام۔ حضرت ابو ذر غفاری رضی اللہ تعالیٰ عنہ، أمِس اوسا مال؟ نہ۔ یہِ اوس نہٕ آسان تٔتھۍ اصحابِ صُفن ہٕنٛدِس تتھ چبوٗترس پٮ۪ٹھ بِہِتھ، ژھیوٚنمُت لباس، مال نہٕ کِہیٖنۍ، دولت نہٕ کِہیٖنۍ، مفلس، کھٮ۪ن چٮ۪نس کُن محتاج۔ مگر عظمت وٲلۍ پیغمبرو کوٚر بیان أمۍ سٕے متعلق۔ فرمووُکھ، "من سره أن ينظر إلى زهد عيسى فلينظر إلى أبي ذر۔" فرمووُکھ، ییٚمِس شخصس حضرت عیسیٰ سُنٛد زُہد وٕچھُن چھُ، تقویٰ وٕچھُن چھُ، حضرت عیسیٰ صٲبس کیُتھ زُہد تہٕ تقویٰ اوس، فلينظر إلى أبي ذر۔ سُہ کٔمِس کُن وٕچھُن؟ ابی ذر غفاری۔ مال نہٕ کِہیٖنۍ، دولت نہٕ کِہیٖنۍ، شہرت نہٕ کِہیٖنۍ، منصب نہٕ کِہیٖنۍ۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، بیٚیہِ جایہِ کوٚر بیان عظمت وٲلۍ پیغمبرو، فرمووُکھ، "وما أذلت الخضراء وما أقلت الغبراء على ذي لهجة أصدق من أبي ذر رضي الله تعالى عنه۔" فرمووُکھ، آسمانس بۄنہٕ کنہِ اور زمینس پٮ۪ٹھ کنہِ یُتھ پٔزیور ابی ذر غفاری چھُ، بیٛاکھ چھُنہٕ تیُتھ۔ سمجھ چھِ حض یِوان؟ یہِ چھُ ترمذی شریف کہِ حوالہٕ حدیث مبارک کتاب المناقبس اندر انان امام ترمذی رحمہ اللہ۔ فرمووُکھ، یُتھ پٔزیورٕے چھُنہٕ کانٛہہ، یُتھ پٔزیور یہِ حض یہِ حضرت ابی ذر غفاری چھُ رضی اللہ تعالیٰ عنہ۔ مگر مال نہٕ کِہیٖنۍ، دولت نہٕ کِہیٖنۍ، شہرت نہٕ کِہیٖنۍ۔ مگر اسلام چھُ، مگر پنُن نفس چھُ ابو ذر غفاریس توٚگمُت جہنم کہِ نارٕ نِش بچاو۔ کامیاب چھُ یِہوٚے۔ معراج کِس موقعس پٮ۪ٹھ حضرت بلال بن رباح رضی اللہ تعالیٰ عنہ چھُنہٕ حض؟ یِم چھِنہ تاریخی واقعات۔ حضرت بلال وٕچھ نہ جنتس پانس برونٛٹھ برونٛٹھ دٲخل گژھان عظمت وٲلۍ پیغمبر۔ آہٹ وٕچھ۔ یا جبریل من هو؟ فرمووُکھ جبریل صٲبس، یہِ کُس؟ مےٚ برونٛٹھ برونٛٹھ گژھان جنتس دٲخل، یہِ کُس؟ فرمووُس، هو بلال بن رباح یا رسول اللہ۔ یہِ چھُ سُہ غلام حضرت بلال۔ یہِ وٕچھ پانس برونٛٹھ برونٛٹھ جنتس دٲخل گژھان عظمت وٲلۍ پیغمبر۔ ابو جہل وٕچھُکھ نہٕ گژھان کینٛہہ۔ ابو الحکم ییٚمِس لقب اوس، أمِس اوس فٲصلہٕ تگان کرٕنۍ، یہِ اوس زیُٹھ۔ ابو طالب وٕچھُکھ نہٕ چچہِ بابہٕ، ییٚمۍ پرورش کٔر عظمت وٲلِس پیغمبرس۔ قریشِکۍ روسا وٕچھِکھ نہٕ کینٛہہ۔ اتہِ کُس وٕچھُکھ؟ حضرت بلال بن رباح رضی اللہ تعالیٰ عنہ۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، یِم معیار چھِنہ اسہِ گٔنڈمٕتۍ، وضع کٔرمٕتۍ، کہِ کامیٲبی گٔے یہِ، ہدف کوٚرمُت مقرر، مےٚ گژھِ ہُہ برابر گژھُن، ہُہ ٹارگیٹ برابر گژھُن تہٕ بہٕ گژھٕ کامیاب۔ نہ، کامیٲبی چھےٚ یی، فمن زحزح عن النار وأدخل الجنة، یُس جہنم کہِ نارٕ نِش بچاونہٕ آو، وأدخل الجنة، اور پتہٕ آو جنتس داخل کرنہٕ۔ أکِس جایہِ کوٚر نا بیان عظمت وٲلۍ پیغمبر، فرمووُکھ، موضع السوط فی الجنة خیر من الدنیا وما فیہا۔ فرمووُکھ، جنتس اندر چھِ جاے اکھ، جنتس اندر ییٚتنس ژھۄٹھ چھِ جمع گژھان۔ ہے، ژھۄٹہٕ جاے چھِ آسان، گرن اندر چھِ ڈسٹ بِن تھاوان کُنہِ جایہِ، سمجھنہٕ خٲطرٕ چھُس بہٕ ونان۔ موضع السوط فی الجنة، جنتس اندر چھِ جاے اکھ ییٚتنس ژھۄٹھ، کوڑا کرکٹ چھُ جمع گژھان۔ فرمووُکھ، یہِ جاے چھِ بہتر، خیر من الدنیا وما فیہا۔ دنیا کھۄتہٕ گژھِ سۄے جاے بہتر، وما فیہا، بیٚیہِ یہِ کینٛژھا دُنیاہس اندر چھُ۔ یِم تہِ اشیاء، یِم تہِ چیٖز دُنیاہس اندر چھِ، تمہِ کھۄتہٕ تہِ گژھِ بہتر کیٛاہ؟ سۄے جاے یۄس جنتس اندر ژھۄٹہٕ جاے چھِ۔ میانیو ٹاٹھیو تہٕ میانیو عزیزو، یۄس أسۍ وٕنکیٚس کمزوری لبان چھِ پننِس سماجس اندر، یُس أسۍ وٕنکیٚس پستی، بے عزتی، یِم باقٕے معاملات لبان چھِ پننِس سماجس اندر، یہِ چھُنہٕ بے زری سۭتۍ، چھِ حض؟ یہِ چھُنہٕ مفلسی سۭتۍ، یہِ کمہِ سۭتۍ چھُ؟ یہِ چھُ تمہِ سۭتۍ، کیازِ اَسہِ چھُ وَتہٕ کَرِمَژٕ ہموار جہنمس اندر گژھُن۔ أسۍ چھِ رۄبہٕ سٕنٛدِس حُکمس برونٛٹھ کنہِ سر تسلیٖم خم کرنہٕ خٲطرٕ تیار۔ أسۍ چھِ دۄہس سۄ تگدو کران، أسۍ چھِ دۄہس سۄ کوٗشش کران، أسۍ چھِ پانے وتہٕ ہموار کران جہنمس گژھنہٕ خٲطرٕ، نہ کہِ جہنمس نِش بچنہٕ خٲطرٕ۔ أمِس چھُ ڈاکٹر اقبال تہِ ونان۔ ڈاکٹر اقبال چھُ أتھۍ کُن اشارٕ کران۔ دپان، زوالِ بندۂ مومن کا بے زری سے نہیں۔ ڈاکٹر اقبال چھُ أتھۍ کُن اشارٕ کران، دپان، یُس أسۍ زوال چھُنہ وٕنکیٚس لبان، زوال مومنن اندر، اللہ تعالیٰ سٕنٛدٮ۪ن بندن اندر، یہِ چھُنہٕ بے زری سۭتۍ، یہِ چھُنہٕ مفلسی سۭتۍ، نہ، یہِ کمہِ سۭتۍ چھُ؟ یہِ چھُ تمی سۭتۍ یِم اَسہِ وَتہٕ اختیار کٔرۍ، یِم اَسہِ معیار اختیار کٔرۍ اور اَسہِ کٔرۍ جہنمس گژھنہٕ خٲطرٕ پننہِ وَتہٕ ہموار۔ اگر جہاں میں میرا جوہر آشکارا ہوا، قلندری سے ہوا، قلندری سے ہوا تو نگری سے نہیں۔ دپان چھُ ڈاکٹر اقبال، اگر یتھ زمانس اندر مےٚ کانٛہہ عروج کوٚر حٲصِل، کانٛہہ عزت کوٚر حٲصِل، کامیٲبی کٔرٕم حٲصِل، سمجھ چھِ حض یِوان؟ یہِ چھُنہٕ مےٚ مالہٕ سۭتۍ گٔمٕژ، دولت سۭتۍ گٔمٕژ، منصب کُنہِ بیہنس پٮ۪ٹھ گٔمٕژ، نہ۔ قلندری، قلندری کتھ ونان؟ قرآن تہٕ حدیث۔ یہِ چھُ مےٚ پنُن وجوٗد، ییٚلہِ مےٚ بچاوُن توٚگ جہنم کہِ نارٕ نِش۔ تو نگری سے نہیں، یہِ چھُنہٕ دولت سۭتۍ بنان، دولت سۭتۍ چھُنہٕ یہِ چیٖز بنان، یہِ چھُ بنان صرف اسلام سۭتۍ۔ لہذا میانیو ٹاٹھیو تہٕ میانیو عزیزو، میانہِ وننُک مقصد چھُ یی کہِ اللہ تعالیٰ ہس برونٛٹھ کنہِ چھُ معیار کامیاب گژھنُک، سُہ چھُ اکُے۔ فمن زحزح عن النار وادخل الجنة فقد فاز۔ کامیاب چھُ سُے، کامران چھُ سُے، دُنیاوی تہِ تہٕ اُخروی طور، ییٚمِس پنُن وجوٗد توٚگ جہنم کہِ نارٕ نِش بچاوُن اور ادخل الجنة، پتہٕ تٔجِس جاے بناوٕنۍ جنتس اندر۔ امہِ خٲطرٕ کٔرٕن تگدو کوٗشش دُنیاہس اندر۔ اللہ تعالیٰ کران بیان، فقد فاز، یِہوٚے چھُ کامیاب تہٕ کامران یا رسول اللہ۔ اللہ تعالیٰ دِیِن پٔرِتھ تہٕ بوٗزِتھ بڑِ پایہِ عمل کرُن توفیق۔